وۄنۍ وَنہٕ بہٕ تھوڑا بہت حظ تۄہہِ تھیرپی مُتعلِق کینٛہہ۔ اکثر چھِ أسۍ، بہٕ چھَس تۄہہِ وَنان حظ، یِم ویٖڈیو بَناوان تھیرپی مُتعلِق، تہٕ تھیرپی منٛز چھِ أسۍ وَنان حظ کہِ تھیرپی حظ چھِ تِمنٕے پٮ۪ٹھ اثر کران، یِم کہِ صحیح غلطٕچ پہچان آسان، مطلب پَنٕنۍ پرٛابلِم ہٮ۪کَن ؤنِتھ، کَتھ ہٮ۪کَن کٔرِتھ تھیرپِسٹَس سۭتۍ۔ یہِ تہِ چھُ آمُت وٕچھنہٕ کہِ یِمَن لُکَن منٛز تِژھ یہِ بَڑٕ اَکھ سیٖریَس ذہنی تکلیٖف آسہِ یا یِہوٚے سایکوسِس ہیوٗ تکلیٖف آسہِ، تِمَن پٮ۪ٹھ چھِ یِوان تھیرپی حظ واریاہ زیادٕ اثر کران۔ تِکیٛازِ کہِ یُس یہِ، ییٚمِس اِنسانَس یہِ سایکوسِس چھُ آسان، یہِ چھُ آسان سٮ۪ٹھاہ خوف زدٕ بِچارٕ حظ۔ أمۍ سٕنٛدِس ذہنَس پٮ۪ٹھ چھُ یہِ اَکھ عجیٖب و غریٖب قٕسمُک اَکھ تکلیٖف آسان۔ چوٗنٛکہِ خوف زد چھُ آسان، أمِس چھِ یہِ تہِ آسان پَے کہِ میٛٲنۍ گَرِکۍ بٲژ یِم چھِ، یِم چھِ مےٚ کھوژان۔ تَمہِ سۭتۍ چھُنہٕ یہِ کَمفٲرٹیبٕل آسان کینٛہہ پنٛنٮ۪ن گَرِکٮ۪ن بٲژَن پَنٕنۍ اَصلی فیٖلِنٛگ وَننَس کہِ بایا، تُہۍ چھِو مےٚ کھوژان، مگر مےٚ کیٛاہ چھُ اَمہِ ذہنی تکلیٖف سۭتۍ، کوٗتاہ تکلیٖف چھُ مےٚ پانَس أنٛدٕرۍ گژھان۔ کیٛازِکہِ سوٗنٛچِو تُہۍ، پَنُن پان تھٲوِو تُہۍ أمِس شخصہٕ سٕنٛدِ، یہِ حظ یہِ، بجاے۔ تہٕ تُہۍ وٕچھِو کہِ کُنہِ وقتہٕ چھِ حظ أسۍ کانٛہہ اورٕچ یورٕچ حرکت کران، یکدم چھُ اَسہِ ہتک گژھان۔ وۄنۍ ییٚلہِ اَسہِ پَے آسہِ کہِ اَسہِ حظ چھُ پَنُن ذہنی توازُن ختم گوٚمُت، کہِ أسۍ خبر کیٛاہ حرکت کٔر، کیٛاہ ٲسۍ وَنان، کٔمِس کیٛاہ ووٚن، تہٕ تَمہِ پَتہٕ دَوہو پَتہٕ یہِ ہٮ۪س یُن، یہِ ہوش یُن کہِ وۄنۍ گوس بہٕ ٹھیٖک۔ اَتھ منٛز کۭژاہ شرم آسہِ أمِس اِنسانَس گژھان، کوٗتاہ یہِ حظ یہِ خوف تہِ آسٮ۪س گژھان تہٕ عجیٖب و غریٖب قٕسمٕچ محسوٗس تہِ آسٮ۪س گژھان۔ تہٕ اَوَے چھُ حظ أمۍ سٕنٛدِ خٲطرٕ أکِس کاوُنسلر سُنٛد آسُن واریاہ ضروٗری۔ یُس یہِ کاوُنسلر چھُ، یہِ چھُ أمِس نِش کَنفایڈ کران۔ أمِس چھےٚ پَے کہِ یہِ مےٚ جج کرِ نہٕ کینٛہہ۔ یہِ چھُ أمِس پَنُن یہِ داستان بیان کران کہِ کٕم کٕم خیالات چھِ مےٚ یِوان، کٕم کٕم آوازٕ چھِم گژھان، تہٕ یہِ چھُ أمِس حظ سِرٕ بوج بَنان۔ ییٚلہِ یہِ کاوُنسلر أمِس سِرٕ بوج بَنیو، کیٛاہ چھُ گژھان کہِ یہِ چھُ پانہٕ خۄش تہِ روزان، مگر تَمہِ علاوٕ چھُ یہِ کاوُنسلر أمِس ہیٚچھناوان کہِ کوٗتاہ ضروٗری چھُ چانہِ خٲطرٕ یہِ دوا کھیوٚن۔ تہٕ یہِ چھُ پانَے حظ دوا بیٚہان کھیوٚن ٹایمَس پٮ۪ٹھ، باقیَن بٲژَن وَنان، "مےٚ دِیِو دوا"، پَنُن کیر چھُ کَران، پانَے چھُ سایکایٹرِسٹَس گژھان۔ تہٕ یِم چیٖز چھِ ہٮ۪کان حظ کاوُنسلر سۭتۍ أنٛدِتھ حظ۔ تہٕ بیٚیہِ کیٛاہ چھُ گژھان، ییٚلہِ یہِ شخص چھُ کاوُنسلِنٛگ منٛز آسان، چوٗنٛکہِ یہِ کاوُنسلر چھُ أمِس آسان حظ اِموشنٔلی واریاہ قریٖب أمۍ سٕنٛدِس ذہنَس، تہٕ یہِ کاوُنسلر چھُ ہٮ۪کان یکدم سے یکدم وٕچھِتھ، اگر أمِس اِنسانَس یہِ سایکوسِزُک تکلیٖف واپَس آو۔ وٕچھِو، پَنٕنۍ گَرِکۍ بٲژ چھِ، تہٕ یِم چھِنہٕ أمِس، یِم چھِ أمِس دوٗری وٕچھان، دوٗری وٕچھنَس وۄنۍ گوٚو پوٗرٕ چھَکھ نہٕ پَے آسان کہِ خبر یہِ ذہنی چھا ٹھیٖک کِنہٕ نہ، دوا تہِ چھُ کھٮ۪وان۔ یِمَن چھُ اَتی پَے لَگان، ییٚلہِ أمۍ سُنٛد دود آسہِ واریاہ برٛونٛہہ پوٚکمُت، یعنی کہِ ییٚلہِ یہِ شرارت آسہِ کَران۔ تہٕ مگر ییٚلہِ یہِ أکِس کاوُنسلرَس سۭتۍ چھُ بیٚہان، کَتھ چھُ کَران، کاوُنسلر چھُ حظ یکدم گۄڈٕنٮ۪تھٕے چھُ پَے لَگان کاوُنسلرَس کہِ دود آ ہیوٚتُن واپَس یُن، دود آ ہیوٚتُن بَڑُن۔ أمِس ہا چھِ عجیٖب و غریٖب قٕسمٕچ یِم آوازٕ ہٮ۪ژَن أمِس واپَس یِنۍ۔ تَتھ صوٗرتَس منٛز کیٛاہ چھُ کَران کہِ اَمہِ برٛونٛہہ کہِ یہِ سایکوسِس اَکھ سیٖریَس سایکوسِس بَنہِ، یہِ کاوُنسلر چھُ أمِس یکدم وَنان کہِ نہ حظ، تُہۍ گٔژھِو پنٛنِس سایکایٹرِسٹَس، مےٚ حظ چھُ باسان دوا چھُ بَڑاوُن، ڈوز چھُ بَڑاوُن۔ تہٕ اَمہِ سۭتۍ چھُ حظ یہِ ہٮ۪کان بٔچِتھ کُنہِ حٲدثہٕ نِش۔ تَوَے چھِ یہِ کاوُنسلِنٛگ ضروٗری۔ بیٚیہِ چھِ کاوُنسلِنٛگ ساروی کھۄتہٕ ضروٗری حظ تٔمِس بٲژَس، ییٚمۍ سٕنٛدِس خاوندَس یا زنانہِ منٛز یہِ سایکوسِس آسہِ۔ ییٚتہِ یِتھِس بٲژَس سۭتۍ دۄہ گُزارُن چھُ سٮ۪ٹھاہ مُشکِل آسان حظ، چوٗنٛکہِ یُس یہِ اِنسان چھُ، أمِس چھُ ذہنی تکلیٖف، یہِ چھُنہٕ پنٛنِس بٲژَس سۭتۍ اَکھ کلوز رِلیشَنشِپ ہٮ۪کان بَنٲوِتھ کانٛہہ، اَکھ اِموشنَل بانٛڈ چھُنہٕ یہِ ہٮ۪کان بَنٲوِتھ کانٛہہ۔ أمۍ سُنٛد یُس یہِ بٲژ چھُ آسان حظ، یہِ چھُ سٮ۪ٹھاہ کُنُے زوٚن محسوٗس کَران حظ۔ أمِس چھُ ہٮ۪کان ڈِپرٛٮ۪شَن تہِ گٔژھِتھ، تہٕ ہُپٲرۍ چھِس گَرٕچ ذِمہٕ وٲری تہِ آسان۔ أمِس چھُ یہِ آسان، یہِ شخص ییٚمِس منٛز کہِ یہِ سایکوسِس چھُ آسان، یہِ چھُ آسان أمِس حظ بَچہِ سٕنٛدۍ پٲٹھۍ پالُن۔ أمۍ سٕنٛدِ دَوہُک خیال چھُس آسان تھاوُن، ڈاکٹرَس نِش چھُس آسان یہِ نیُن ٹایمَس پٮ۪ٹھ، أمۍ سُنٛد کیر چھُس آسان کَرُن، چوٗنٛکہِ یہِ چھُنہٕ پَنُن کیر ہٮ۪کان کٔرِتھ حظ کینٛہہ۔ تَمہِ سۭتۍ چھُ أمِس بیٚیِس بٲژَس پٮ۪ٹھ حظ واریاہ زیادتی گژھان۔ تَوَے چھُ ضروٗری کہِ أمِس بٲژَس چھُ پنٛنہِ خٲطرٕ کینٛہہ وقت گُزارُن، پَنُن خیال تھاوُن، تاکہِ یہِ أمِس، ییٚمِس حظ یہِ ذہنی بٮ۪مار یُس چھُ، یُس أمِس یہِ بٲژ چھُ، تٔمۍ سُنٛد خیال ہیٚکہِ تھٲوِتھ۔ تہٕ بیٚیہِ اگر یہِ پانہٕ اَتھ کاوُنسلِنٛگ منٛز گژھِ، تہٕ یہِ کاوُنسلِنٛگ چھُ أمۍ سُنٛد سِرٕ بوج تہِ ہٮ۪کان بٔنِتھ، ییٚمہِ سۭتۍ کہِ یہِ پانہٕ تہِ چھُ ہٮ۪کان حظ خۄش روٗزِتھ۔ تہٕ بیٚیہِ اَتھ عیالَس منٛز چھُ کُنہِ وقتہٕ أسۍ فیملی تھیرپی دِوان حظ، چوٗنٛکہِ عیالَس منٛز چھِ باقٕے بٲژ تہِ آسان، بَچہِ چھِ آسان۔ ییٚلہِ یِم وٕچھان چھِ سٲنِس مٲلِس منٛز چھُ سایکوسِس، پیٚترَس منٛز چھُ سایکوسِس، بٕڈبَبَس منٛز، نانہِ منٛز چھُ سایکوسِس، یِم چھِ أمِس نِش خوفزدٕ گژھان، یِم چھِ أمِس دوٗر روزان۔ تہٕ یِمَن چھُ تھوڑا کَنفیوٗجن گژھان، یِم بَچہِ چھِ دَپان، یہِ کیٛازِ چھُ یِم قٕسمٕچ حرکت کران؟ اَمہِ سۭتۍ چھُ بَچَن منٛز ٹراما گژھان۔ بَچَن منٛز چھُ یہِ حظ ذہنی دباو پٮ۪وان، تَمہِ سۭتۍ چھُ تِمَن منٛز تہِ ہٮ۪کان اینزایٹی تہٕ ڈِپرٛٮ۪شَن گٔژھِتھ۔ یُس یہِ کاوسلر چھُ، واریاہ کینٛہہ کاوسلر چھِ، یِم گَرٕ تہِ چھِ أسۍ یِوان حظ، یِم چھِ گَرِ باقیَن بٲژَن کاوسلِنٛگ دِوان، بیٚیہِ چھِ دِوان حظ یِم یَتھ أسۍ وَنان چھِ سایکو ایجوکیشَن۔ تہٕ یا یہِ سٲرٕے فیملی یۄس چھِ، یہِ چھِ گژھان حظ أمِس کاوسلر سٕنٛدِس دفترَس منٛز۔ تَتہِ کیٛاہ چھُ یہِ کاوسلر کران؟ بَڑٕ سِمپٕل طریٖقہٕ پٲٹھۍ یا أکہِ دٔلیٖل کِس صوٗرتَس منٛز چھُ یہِ یِمَن بَچَن ہیٚچھناوان کہِ تُہُنٛد یُس یہِ بٲژ چھُ، یہِ کیٛازِ چھُ یِم حرکات کران؟ یہِ رٔدی اِنسان چھُنہٕ کینٛہہ، یہِ بُرٕ شخص چھُنہٕ کینٛہہ، مگر أمۍ سُنٛد یُس یہِ ذہنی تکلیٖف چھُ تہٕ یہِ کِتھ کٔنۍ چھُ أمِس یِم حرکاتہٕ کرناوان۔ تَمہِ سۭتۍ چھِ بَچَن منٛز تہِ رِلیکسیشَن گژھان، بَچَن تہِ چھُ یہِ احساس گژھان کہِ نہ، سانٮ۪ن فیٖلِنٛگَن ہُنٛد تہِ کیر چھُ کران کانٛہہ، تہٕ یِم چھِنہٕ کھوژان تہِ تیوٗتاہ کینٛہہ، بلکہِ یِم چھِ أمِس شخصَس یُس یہِ تکلیٖف چھُ آسان، یِم چھِ مانان کہِ یہِ چھِ ڈِسیبِلِٹی۔ یِتھَے کٔنۍ، یِتھ کٔنۍ کٲنٛسہِ شخص یُس چھُ، اگر خۄدا رٔچھِنۍ أمِس منٛز یہِ حظ اَکٕے زنٛگ آسہِ، بَچَن چھےٚ پَے کہِ یہِ ہیٚکہِ نہٕ دوٗرِتھ، یہِ ہیٚکہِ نہٕ اَسہِ کھۄنہِ تُلِتھ تہٕ دوٗرِتھ۔ تہٕ یِتھَے کٔنۍ چھُ یہِ ذہنی تکلیٖف تہِ آسان۔ ییٚلہِ یہِ کاوسلر چھُ یِمَن ہیٚچھناوان، بَچَن چھُ حظ پَے لَگان کہِ اگر وٕنکیٚس ڈیڈی چھُ پانَس سۭتۍ کَتھ کَران، یہِ کیٛازِ چھُ پانَس سۭتۍ کَتھ کَران؟ یا اگر أمِس شرارت چھُ کھسان، أمِس کیٛازِ کھوٚت شرارت؟ یہِ کُنُے زوٚن چھُ روزان، یہِ کیٛازِ چھُ کُنُے زوٚن روزان؟ تہٕ تَمہِ سۭتۍ چھِ حظ یِم ہٮ۪کان اَتھ ذہنی تکلیٖفَس تہٕ پنٛنِس مٲلِس سیپریٹ کٔرِتھ۔ تِمَن چھُ باسان، نہ، سون مول، سون پیٚتٕر چھُ اَکھ نیک اِنسان، وۄنۍ گوٚو أمِس چھُ ذہنی تکلیٖف، أمِس منٛز چھِ یِم سِمپٹم گژھان۔ تہٕ بیٚیہِ چھُ یہِ کاوسلر ہیٚچھناوان حظ یِمَن عیالَن کہِ اَکھ پَنُن خیال تہِ کِتھ کٔنۍ تھاوُن، پَنُن بچاو تہِ کِتھ کٔنۍ کَرُن۔ اگر تۄہہِ باسیو کہِ یہِ پیشنٹ یُس چھُ، یہِ ہیوٚتُن تیزر کَرُن، أمِس سۭتۍ نہٕ بِلکُل تہِ کُنہِ قٕسمُک بحث کَرُن، یِتھ کٔنۍ کہِ مےٚ ووٚن تۄہہِ، بلکہِ دوٗر روزُن تہٕ یکدم سے یکدم أمۍ سٕنٛدِس ڈاکٹرَس یہِ حظ یہِ فون کَرُن۔ یا بٲژَس چھِ ہیٚچھناوان، یَتھ أسۍ انگریٖزۍ پٲٹھۍ چھِ وَنان حظ ڈی ایسکلیٹ۔ ڈی ایسکلیٹ گوٚو کہِ اگر أمِس پیشنٹَس منٛز تیزر آو کُنہِ وقتہٕ، تہٕ أمِس سۭتۍ کِتھ کٔنۍ ہیٚکِو تُہۍ کَتھ کٔرِتھ تاکہِ یہِ گژھِ حظ نرم گژھِ۔ تہٕ یا کَمہِ وقتہٕ چھُ پُلیٖسَس فون کَرُن، اگر یہِ زیادٕ وایلنٹ گوٚو حظ، تہٕ یکدم سے یکدم چھُ پُلیٖسَس فون کَرُن، أمِس سۭتۍ یورٕ لڑٲے چھَنہٕ کَرٕنۍ کینٛہہ، أمِس سۭتۍ ہاتھا پایی چھَنہٕ کَرٕنۍ کینٛہہ، تَمہِ سۭتۍ حظ واتہِ أمِس اِنسانَس تہِ تکلیٖف تہٕ بٲژَس تہِ، باقیَن بٲژَن تہِ واتہِ تکلیٖف۔ تہِ چھُنہٕ بِلکُل حظ کَرُن کینٛہہ۔ مطلب، کانٛہہ تہِ یہِ سُچویشَن چھَنہٕ پنٛنِس اَتھَس منٛز نِنۍ کینٛہہ۔ تہٕ اَمہِ خٲطرٕ چھُ مٲہِرٕے حظ آسان۔ تہٕ پُلیٖس چھُ، ایمبولینس ہیٚکہِ یِتھ گَرٕ، یُس کہِ أمِس یکدم سے یکدم ہسپتال واتناوِ۔ تہٕ ہسپتالَس منٛز تہِ ہیٚکِو تُہۍ سپورٹ کٔرِتھ۔ تہٕ بیٚیہِ باقٕے بَچہِ تہِ چھِ ہیٚچھان کہِ اگر کُنہِ ٹایمَس یہِ پیشنٹ، یہِ چاہے پیٚتٕر آسہِ یا مول آسہِ، اگر یہِ أمۍ سٕنٛز حالت نوزُک آسہِ، اَمہِ ساتہٕ أمِس نِش دوٗر روزُن۔ تہٕ وۄنۍ گوٚو، ییٚلہِ یِم دوا آسَن کھٮ۪وان، ٹھیٖک آسَن، تَمہِ ساتہٕ ہٮ۪کَن یِم أمِس سۭتۍ گِنٛدِتھ، ہوم ؤرٕک کٔرِتھ، ٹی وی وٕچھِتھ، یِتھ کٔنۍ اَکھ نارمل بٲژَس سۭتۍ چھِ حظ زِندگی گُزاران، تہِ ہٮ۪کَن کٔرِتھ۔ تہٕ یِم کَتھٕ چھِ حظ معموٗلی، مگر واریاہ ضروٗری چھِ، کیٛازِکہِ وٕچھنہٕ چھُ آمُت یِمَن گَرَن منٛز یِتھۍ سایکاٹِک نفر چھِ آسان یا یِمَن گَرَن منٛز تِتھۍ لُکھ چھِ آسان، یِمَن منٛز یہِ سایکوسِس چھُ آسان، تِمَن گَرٕکٮ۪ن باقیَن بٲژَن ہٕنٛدٮ۪ن ذہنَن پٮ۪ٹھ تہِ چھُ حظ واریاہ بُرٕ اثر پٮ۪وان۔ تہٕ اَمہِ وقتہٕ چھُ یہِ اَتٮ۪ن دانٲیی کَرٕنۍ کہِ أمِس بٮ۪مارَس تہِ واتنوو صحیح علاج تہٕ باقٕے یِم لُکھ چھِ، یِم تہِ بَچیو حظ خۄدا رٔچھِنۍ اَمہِ ٹرٛاما نِش تہٕ اَمہِ ڈِپرٛٮ۪شنہٕ نِش۔ چلو، اُمید چھَس کران کہِ تۄہہِ یہِ ویٖڈیو پسنٛد آو۔ کامٮ۪نٛٹ کٔرِو کہِ کیٛاہ بیٚیہِ کانٛہہ سوال چھُوا تۄہہِ، بیٚیہِ چھِوا یژھان تُہۍ بوزُن کینٛہہ اَتھ سایکوسِسَس مُتعلِق، یا یہِ تہِ کٔرِو شِیر کہِ اگر تُہنٛدِس گَرَس منٛز چھُ کانٛہہ بٲژ ییٚمِس منٛز کہِ یہِ سایکوسِس چھُ، کیٛاہ چھُو تۄہہِ کوٚرمُت، کِتھ کٔنۍ گُزٲروٕ تۄہہِ پَنٕنۍ زِندگی، یا تۄہہِ پٮ۪ٹھ ما گوٚو کینٛہہ بُرٕ اثر، تہٕ سُہ تہِ کٔرِو اَسہِ سۭتۍ شِیر۔ چلو، پَنُن خیال تھٲوِو، سبسکرایب کٔرِو تہٕ بیٚیہِ کٔرِو سٲنِس اِنسٹاگرٛام تہٕ فیس بُکَس۔